شمار یہ مے پتہ گل ون چون سہ گفتار وچ از تام چون ہو گل سہ چون محفل از مشکاوان چین دری محفل مز یاد چینی یاد ستاوان چین دری خوش ادا چون خوش نوئی یاد پاوان چین دری زندہ یس مود زندہ سی رود بود اندر کائنات زندہ یس مود زندہ سی رود بود اندر کائنات چین اسون لبز رخسار زنراوان چین دری شاہ کم کم کل کل گژھان ٲسۍ شاہ کم کم کل گژھان ٲسۍ چین اندازی وچھت شاہ کم کم کل گژھان ٲسۍ چین اندازی وچھت نندرِ ہتنہِ واز